وقفت حروفي، وقفت حروفي عند باب نشيدي. السلام عليكم ورحمة الله وبركاته. أعوذ بالله السميع العليم من الشيطان الرجيم، من همزه ونفخه ونفثه. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. أما بعد. أسۍ چھِ پران قرآنی قاعدہ۔ الحمدللہ، آز چھِ اَسہِ پَرُن یَتھ سبق نمبر فورتھ، حروفِ مرکبات۔ حروف یِم مِلٲیِتھ چھِ یِوان، یِم اِکوٹے چھِ آسان، تَتھ چھِ وَنان مرکب۔ تَمیُک جمع چھِ مرکبات۔ ہدایت، ان حروف کو پڑھانے کا طریقہ یہ ہے۔ یُس طریٖقہٕ یَتھ منٛز مصنف چھِ کران بیان، پرنُک طریٖقہٕ کیٛاہ چھِ؟ ہر حرف کو علیحدہ علیحدہ پڑھایا جائے، جیسے حا کو حا الف، من کو میم نون، رسل کو را سین لام، اور یغیظ کو یا غین یا ظا پڑھائے۔ یعنی یِم حروف مِلٲیِتھ چھِ، یِم چھِ اَسہِ پَرٕنۍ سٲری الگ الگ پَرٕنۍ۔ سبق۔ حا الف، عین الف، حا الف۔ یہِ چھُ تھاوُن خاص خیال تھاوُن۔ اکھ دوچشم ہا تہٕ بیٚیہِ حا، یعنی یَتھ اردوَس منٛز أسۍ ہاے چھِ وَنان۔ یِمن دۄن منٛز چھِ فرق کَرٕنۍ۔ یُس حا چھِ، یعنی یُس ہاے چھِ اردوَس منٛز، یُس ہاے چھِ أسۍ وَنان، یہِ چھِ تھوڑا سختی سان کَڑُن وسطِ حلق۔ حا، حا الف، قاف الف، قاف الف، شین الف، یا الف، صاد الف، لام الف، لام الف۔ یہِ تہِ چھِ لام الف، یُس کراسَس منٛز چھِ تھوڑا باسان اَسہِ، یہِ تہِ چھِ لام الف، یہِ تہِ چھِ اَکھ شکل آسان قرآنَس اندر۔ نون الف، زا الف۔ ییٚتٮ۪ن چھِ یُس اَکھ زا، تَتھ چھِ بیٛاکھ شکل، یُس یِتھ کٔنۍ را چھِ آسان بیٛاکھ شکل اَمے آیہِ، یِتھَے کٔنۍ چھِ زا، اَتھ چھِ پھیُر آسان پٮ۪ٹھ کَنۍ، یہِ چھِ اَمِچ پہچان۔ زا الف، طا الف، دال الف، تا الف، فا الف، میم الف، واو الف، ہا یا، عین یا، خا واو، قاف را، قاف را، شین یا، میم نون، یا با، ہا دال، یا سین، ثا میم، تا را، لام میم، قاف واو، قاف لام، قاف لام، با ہا، قاف دال، را سین لام، ہا واو دال، نون ذال را، واو قاف عین۔ یہِ چھِ عین، یہِ چھِنہٕ ہا آسان کینٛہہ۔ ییٚلہِ ہا آسہِ، تیٚلہِ چھِ آسان تھوڑا تیز پہمتھ آسان، پتلی آسان تھوڑا اَتٮ۪ن یُس مۄچر ہیوٗ چھِ اَتھ، یہِ چھِ آسان تھوڑا کھیٖنچِتھ برونٛٹھ پہمتھ۔ سُہ چھِ ہا، یہِ چھِ مگر عین۔ با عین دال، را جیم سین، قاف واو میم، قاف الف لام، را جیم لام، خا لام تا، با، لام، غین، نون، فا، سین، غین، یا، الف، فا، یا، ہا، قاف، الف، نون، غین، ضاد، با، کاف، تا، با، را، یا، با، کاف، نون، تا، میم، یا، غین، یا، ظا، با، سین، با، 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 حا، یا، جیم، تا، عین، با، دال، را، الف، تا، ہا، طا، را، فا، قاف، عین، نون، دال، ہا، الف، غین، نون، یا، نون، میم، واو، تا، یا، قاف، ضاد، یا، الف، فا، الف، قاف، الف، ثا، یا، میم، عین، ذال، الف، با، تا، جیم، را، یا، الف، ظا، لام، میم، الف، ضاد، حا، قاف، جیم، را، الف، دال، قاف، الف، شین، فا، تا۔ یہِ گوٚو گول تا۔ یہِ چھُ تھاوُن یاد، ییٚلہِ اَتھ شکلہِ منٛز آسان، یہِ چھُ آسان، اَتھ چھِ وَنان گول تا۔ تا، عین، جیم، با، واو، نون، یا، خا، دال، عین، واو، نون، خا، لام، قاف، تا، نون، یا، یا، صاد، لام، واو، نون، ہا، الف، قاف، صاد، را، تا۔ الحمدللہ، یہِ سبق مۄکلیو۔ اَتھ منٛز چھِ اَسہِ مُصنِف یِہوٚے ہیٚچھناوان کہِ اَکھ طالبہِ علم سُہ کِتھ کٔنۍ کَرِ پہچان، ییٚلہِ حروٗف آسَن اِکوَٹَے، مرکبات ییٚلہِ آسَن، اَتھ منٛز چھِ پہچان کَرٕنۍ کہِ أمِس طالبہِ علمَس چھےٚ پہچان گژھان کہِ یِم أڑی أڑی حروٗف چھِ آسان، یعنی ییٚلہِ وٲڈ چھِ آسان بَنیومُت، پَتہٕ چھِ حروٗف یِوان تَتھ منٛز أڑی أڑی لیکھنہٕ۔ کُنہِ ساتہٕ چھِ آسان مُکمل حروٗف، کُنہِ ساتہٕ چھِ آسان أڑی أڑی حروٗف، تاکہِ طالبہِ علم ہیٚکہِ یِم حروٗفَن ہٕنٛز پہچان کٔرِتھ۔ اللہ تعالیٰ دِیِن اَسہِ قرآن ہیٚچھنُک توفیٖق۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔